نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعة قرآنك سلسلة جاري يزن تهندس خدمت سمز أدلت قرآنك إجكيشن پروگرام كي احتمال ست پیش يوان شكرن تا آز قلت سبران سورة الحج ان شاء الله تعالى آز پرو سورة حج آیت نمبر 15 پیش برانت کن آیت نمبر 25. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين تملك كفروا يمن كفر كر هكذا إنكار كر ويصدون عن سبيل الله بيمزن باقي أنت الله تعالى سنبات من شروع كاوانش والمسجد الحرام بيش إنسان مسجد الحرام اسمه غاس غاس من شروع كاوان الذي جعلناه يوزن اس بنو متل الناس تمام انسان قد سوا برابر العاكف في والبعد چاہے تاتک روزن والا سن یا نیبر پٹ ان والا سن سارین حقوق ات برابر چھ یو سارین قدر یکسان چھ وما يريد فيه وما يوزن تات ات حرم پاکس مز اراد کرے بالحادی بظلمن راستی نس حق چواتس ہٹت ظلم چوات اختیار کرن نافرمانی کرن نزقه من عذاب أليم سو چخناونس دردناك عذابك مز وإذ بيكر سوقت ياد يلي بوانا لإبراهيم يمساتس إبراهيم سهو يمساتس إبراهيم سهو يا يعني نشان دي كر إبراهيم مكان البيت تامي مكان غارج جاي يعني بيت بيت الله جاي هو تمس كتنس تبي حكم كرس الله تشرك بي شيئا كي مسي ترن كان شريك تكنتي وطهر بيتي بيت هزن سے میون گھر یعنی کعبہ پاک تو صاف لطائفین طواف کرن والے ہند خاطر والقائمین بے اٹ قیام کرن والے ہند خاطر و رکائے سجود بے رکو تو سجود کرن والے ہند خاطر و اذن فی الناس بالحج بے کرس ابراہیم اس تب ساتھ امیوک تے حکم ذکر انسان مز اعلان حجک یا تو کر رجالا چکن ان انسان لوک رجالا پائدل تے وعلا کل زامر بے خوش مچن اونٹ نین پیٹھتے یا تین من کل فاوزین امیق یمزن نین دور افتاد علاقہ پیٹھ لیش یا شادو تاکہ وچن تیم پان وچن تیم منافع لهم دیکھتین دکھر کم نفو ایک چیز سے آتے و یذکر اسم اللہ فی ایام معلومات بے تاکہ ہن تم اللہ تعالیٰ سندی ناو تمن مقرر دہن مز علا تات کت پر ما رزقهم اللہ یلن اللہ تعالیٰ تمن عطا کرمت چھ من بحیمت الانام حیوان تو چار وائن دو جار قسم کے جانور مز یعنی قربانی کتر ہن خدا سندی ناو فکلو منہا تو حکم صاحب تمن پت یمسا تو یہ کریو قربانی کھیو تو امز پانہ تہ و ات ام الباعث الفقیر بے زن مصیبت زیادہ محتاج آس تم تہ کھیوک سم الیک زو تفس ہم تم پتہ کرن یم پن گندگی پاک یعنی غسل کرن ام پتہ صاف پن جسم کرن پاک ول یوفو نظور ہم تو بے کرن پن نظر تہ پور ول یتب وفو بل بیت العتیق تم پتہ کرن امی قدیم گھر کعبک طواف تہ ذلك يهجوز حكم ومن يعزم حرمات الله ويس الله تعالى سن حرمات نند باس كره تعظيم كره فهو خير له سوى تمسيني خطر بهتر عند ربي تمسيس پروردگار سنش وأهلت لكم الأنعام بهتوني خطر حلال آمد كرن چار قسم جانور إلا ما يطلع عليكم سوائے تم يم تم تحفر بانتر بيان آمد كرن فاج تنبو ریج سمن الاوسان پس بت پرستی ہند گندگی نس غلازت نس قریب اجتناب دور رجوع تم نس واج تنبو قول زور بے اپ زی کتھ نس تی قریب دور اختیار صدق اللہ العظیم تو بے دمو سی من آیت نظر ام دنس آز مطالعہ کرنس کوشش سمجھنس کوشش کران چھ سورہ الحج آیت نمبر 25. بسم اللہ الرحمن الرحیم. إن الذين كفروا پس پر يملوك حقسي انكار كور ويسدون عن سبيل الله بيش باقين تي الله تعالى سنجوائتني شروع كامان والمسجد الحرام بيش شروع كامان باقين
مسجد حرام واتن نش الذي جعلناه يس مسجد حرام اس بنو مت شو للناس تمام انسان خد سبا برابر العاقف فيه والباد چاہے ہم تک روزن والے آسن یا باقی ملکت علاقے پر ان والے آسن نیبرم لوک آسن ومن یرید فیه ومن یس اتی تی اراد کر یچ بالحاد بالظلم اتی کا نافرمینی کرن حق نش ہٹت نافرمین ظلم وت اختیار کرن نزیکو من عذاب علیم سو چکھناون اس دردناک عذاب مز و از بیٚیہِ ییٚلہِ زَن بوان علی ابراہیم ابراہیم علیہ السلامَس اَسہِ نِشاندِہی کٔر ابراہیٖمَس ہوو اَسہِ مکان البیت اَمہِ گَرٕچ جاے یعنی کعبٕچ جاے ہٲوٕس اللہ تُشرِک بی شیا یہِ ؤنِتھ یہِ حُکُم أتھۍ حُکمَس سۭتۍ زِ یہِ نہٕ خۄداے سۭتۍ مےٚ سۭتۍ ژٕ کانٛہہ شریٖک ٹھہراوہَن و تحیٖر بیتی بیٚیہِ کوٚرُس تٔمِس تَمہِ ساتہٕ حُکُم یہِ میون گَرٕ تھاوُن ژٕ پاک تہٕ صاف لِطائفیٖنہ طواف کَرَن والٮ۪ن ہِنٛدِ خٲطرٕ والقائمین بیٚیہِ قیام کَرَن والٮ۪ن ہِنٛدِ خٲطرٕ و رُکع سجوٗد بیٚیہِ رُکوع تہٕ سجوٗد کَرَن والٮ۪ن ہِنٛدِ خٲطرٕ و اَزِن فی الناس بالحج بیٚیہِ کوٚر ابراہیم سٕنٛدِ تَتھ حُکُم ژٕ کَر اِنسان اعلان اعلان کَر ژٕ حجُک تَمیُک نتیٖجہ سَپدِ یا تو رِجالا تۄہہِ کہِ کُن یِن لُکھ پایدٔلۍ تہِ یِن پایدٔلۍ تہِ و علا کُلہِ زامِر ہر کٲنٛسہِ اوٗنٹَس یا اوٗنٹَن یا اوٗنٹَن پٮ۪ٹھ تہِ یا تیٖن أمِن کُلہِ فوجَن اَمیِکۍ یِم زَن یِن دوٗر اُفتاد علاقو پٮ۪ٹھ لیش حدوٗ تاکہِ وٕچھَن تِم منافی علحم تِہنٛدِ نفہٕکۍ تہٕ فٲیدٕکۍ چیٖز و یَس کوٚر رسم اللہ تہٕ بیٚیہِ زِ ہٮ۪ن تِم اللہ تعالیٰ سُنٛدُے ناو فی عیام معلوٗمات مُقرر دۄہَن منٛز اللہ کَتھ پٮ۪ٹھ ما رضا کہم یِم زَن اللہ تعالیٰ تِمَن عطا کٔرمٕتۍ چھِ مِم بحیٖمت الانام چاروایَن گُپنَن منٛز یعنی قۄربٲنی خٲطرٕ فقلوٗ مِنہا بَس ییٚمہِ ساتہٕ تُہۍ قۄربٲنی کٔرِو کھیٚیِو اَمہِ منٛز و اَتھ اِمُل با اِسل فقیٖر بیٚیہِ کھیٚیُکھ محتاج تہٕ مُصیٖبت زَد سُمل یکدوٗ تَتھ تفسہُم تَمہِ پَتہٕ کَرَن تِم اَمہِ قۄربٲنی پَتہٕ پَنٕنۍ غلازت یا ناپٲکی دوٗر ولیوٗفوٗ نُظُرہُم بیٚیہِ کَرَن پَنٕنۍ نظر تہِ پوٗرٕ ولی توفوٗ بِل بیتِل عتیٖق تَمہِ پَتہٕ کَرَن اَمہِ قدیٖم گَرٕ یعنی کعبُک طواف تہِ ذالِکا آ یِمَے چھِ احکامات الٰہی وۄنۍ یہِ عظیٖم حُرمات اللہ وۄنۍ زَن اللہ تعالیٰ سٕنٛدۍ یِمَن حُرماتَن ہُنٛد تعظیٖم کَرِ فہو خیر اللہ سُہ چھُ تٔمۍ سٕنٛدی خٲطرٕ بہتر اِنٛدٕ رۄبی تٔمۍ سٕنٛز پَروَردِگار سٕنٛز نظرَن منٛز و اُہلت لکھوٗمُر انعام بیٚیہِ تُہٕنٛدِ خٲطرٕ حلال آمٕتۍ کَرنہٕ چاروایَن ہِنٛدۍ قٕسمٕکۍ جانوَر اِلا سِواے ما یُتلا علیکُم یِم زَن تۄہہِ پٮ۪ٹھ برونٛٹھٕے بیان آمٕتۍ چھِ کَرنہٕ فَز تَنہِ بہٕ رِس بَس کٔرِو تُہۍ اِجتِناب دوٗرٮ۪ن اِختیار ریٖسَن مِل آسان بُت پَرست یا بُتَن ہِنٛدِ گنٛدگی نِش وَزِ تَنہِ بہٕ قبلَس زوٗر بیٚیہِ کٔرِو اِجتِناب اَپزِ کالو تہٕ کَتھو نِش صدق اللہُ العظیٖم یِمَن آیتَن منٛز تہِ چھِ کیٚنٛہہ احکامات حجَس سۭتۍ تعلُق تھاوان چھِ خانہِ کعبہٕ کِس تعمیٖرَس متعلق یِمَن چھُ وَنُن اِن الدیٖن کفر پٔزۍ پٲٹھۍ چھُ مُلکو اِنکار کوٚر یہِ سَبٕز پَتھ کُن بار بار تَسہِ یِتھ منٛز ایٖمان کیٛاہ گوٚو خۄدایَس پٮ۪ٹھ رِسالتَس پٮ۪ٹھ رسوٗلَن پٮ۪ٹھ تہٕ بیٚیہِ آخرَتَس پٮ۪ٹھ صحیح ڈنٛگَس پٮ۪ٹھ ایٖمان سُہ گوٚو ایٖمان اَنُن کُفُر کَرُن مطلب گوٚو یِمَن بُنیٲدی کَتھَن اِنکار کَرُن اللہ تعالیٰ سٕنٛز ذاتَس قۄدرَتَس تٔمۍ سٕنٛز یکتات کُن آسٕنَس لا شریٖک آسٕنَس تہٕ اللہ سٕنٛز اَمبیَن تہٕ تٔمِس واہِ الحامَس اِنکار کَرُن زِندگی واری موتَس اِنکار کَرُن سُہ چھُ کُفُر اِن الدیٖن کفرو پٔزۍ پٲٹھۍ چھُ مُلکو سٲری حقسٕے اِنکار کوٚر وَیا سُدوٗرَن سبیٖل اللہ تیُتُے یوت نہٕ پانہٕ کوٚرُکھ اِنکار پَتہٕ چھِ باقیَن تہِ اللہ تعالیٰ سٕنٛز وَتہِ نِش رُکاوان وَل مسجد حرام بیٚیہِ چھِ رُکاوان باقیَن مسجد حرامَس کُن گژھنہٕ نِش یہِ چھُ واضح طور چوٗنٛکہِ اَسہِ چھُ معلوٗم سورُے حج زَن چھُ یہِ چھُ مکی سورٕ مکی دور کٮ۪ن ٲخرِ ایامَن نٲزِل گوٚمُت بٔلکہِ رِوایتہٕ مُطابِق چھُ یا مُفسرَن تحقیٖق مُطابِق سورُے حجُک کانٛہہ حِصہٕ اَکھ حِصہٕ مَکَس منٛز تہٕ کیٚنٛہہ آیات چھِ کیٚنٛہہ حِصہٕ اَمیُک ہِجرت پَتہٕ مدیٖنہ شریٖفَس منٛز نٲزِل گوٚمُت اِسلیے اَتھ منٛز پَس منظر تہِ وٕچھُن تہٕ ییٚتہِ نَس مُراد کٲشُر تہٕ مُشرِق یِم زَن یِمو زَن پانہٕ حقَس اِنکار کوٚرمُت اوس تہٕ بُت پٔرِستہِ پٮ۪ٹھ ٲسۍ ڈٔٹِتھ نہ صرف پانَے اِنکار کوٚرُکھ بٔلکہِ ٲسۍ باقٕیَن اللہ تعالیٰ سٕنٛز وَتہِ نِش رُکاوان
یُس ایمانَس کُن ہیٚیہِ ہے پَکُن تٔمِس خِلاف ٲسۍ ظُلمہٕ سِتَم مَچاوان، تِہِنٛدٮ۪ن دٮ۪ماغَن منٛز ٲسۍ اُلجَن ترٛاوان. اَکھ گوٚو تکلیٖف مُصیٖبت ظُلمہٕ سِتَم استعمال، دوٚیِم چھُس بہٕ ہر کانٛہہ حربہٕ ٲسۍ استعمال کَران. مطلب تَمہِ منٛز وَنہٕ بہٕ اَکھ حربہٕ یِتھ پٲٹھۍ، چوٗنٛکہِ مَکَس منٛز اوس حَجُک رِواج اوس احمد صلی اللہ علیہ وسلم برونٛٹھ تیٚلہِ، حج اوس نہ شروٗع گوٚمُت حضرت مَکَس منٛز اِبراہیٖم علیہ السلام سٕنٛدِ وقتہٕ، ییٚتہِ زَن اِبراہیٖم علیہ السلامَن احمد صلی اللہ علیہ وسلم برونٛٹھ تقریٖباً 1500 ؤری ییٚمہِ ساتہٕ زَن کعبہٕ تعمیٖر ٲس کٔرمٕژ، یُس آز تعمیٖر تٔتھِنَس تَمی طٔریٖقہٕ. اِسلیے اوس تَمہِ وقتہٕ پٮ۪ٹھَے لُکھ حَجَس یِوان. اگر تہٕ وقتَس تبدیٖلی سۭتۍ سۭتۍ یہِ اوس توحیٖدُک مرکز، أکِس خۄداے سٕنٛدِ بندگی خٲطرٕ اِبراہیٖم علیہ السلامَن بنوومُت، مگر وقتَس سۭتۍ سۭتۍ کوٚر کٲفرو مُشرِکو تَلہٕ پٮ۪ٹھٕے سورُے سُے توحیٖدُک مرکز، بنووُکھ بُت خانہٕ، تَتہِ ٲسِکھ بُت نصب کٔرمٕتۍ. تہٕ یِم حَجَس منٛز ٲسۍ حَجَس منٛز مُقرر ٲسۍ کٔرِتھ، مگر صفا تہٕ مروہ درمیان سعی کَرُن یا طواف کَرُن، کعبَس أنٛدۍ أنٛدۍ قۄربٲنی کَرُن، یہِ تہِ اوسُکھ کیٚنٛہہ چیٖز اوسُکھ تھوٚومُت اَمہِ منٛز، مگر اَمہِ پَتہٕ ٲسٕکھ اَتھ سۭتۍ کُفر تہٕ شِرکٕچ آلٲیشہِ تہِ شٲمِل کَرِمَژٕ. مثلاً عقیٖد اوسُکھ کوٚرمُت یُس طواف کَرِ مگر اُریان کَرِ طواف، سُہ چھُ خۄدایَس زیادٕ ٹوٹھ، تِکیٛازِ اِنسان ننٛگَے یَتھ دُنیاہَس منٛز آمُت تہٕ سُے چھُ خۄدا صٲبَس پَسنٛد، یَتھ نہٕ کانٛہہ حقیٖقت تہِ چھِ. قۄران شریٖف چھُ وَنان بٔلکہِ اِنسانو ییٚمہِ ساتہٕ تُہۍ مسجِد ٲسِو گژھان یا عبادت، تَمہِ تہٕ ٲسِو زیٖنت اِختیار کَران، لِباس ٲسِو رُت اَصٕل لِباس ٲسِو لاگان، تہٕ یہِ اوس یِمو پانٕے تَبدیٖل. یِتھَے پٲٹھۍ قۄربٲنی جانوَر ییٚلہِ قۄربان کَرہَن تہٕ پَتہٕ ٲسۍ کَران، دَپان ٲسۍ یہِ تِم ٲسۍ کَران خۄداے سٕنٛدِ خٲطرٕ کَتہِ کَران، تِم ٲسۍ تَتہِ بُتَن خٲطرٕ، یِم زَن تَتہِ ٲسِکھ نصب کٔرمٕتۍ. پَتہٕ قۄربٲنۍ ہُنٛد جانوَرَن ہُنٛد خوٗن تُلان، سُہ ٲسۍ چھَکان یِمنٕے مَتھان کعبکٮ۪ن دیوارَن تہِ یا یِمَن بُتَن برونٛٹھ کَنۍ ترٛاوان. اَمہِ قٕسمٕکۍ چیٖز ٲسۍ واریاہ، تہٕ صفات مروَس پٮ۪ٹھ تہِ ٲسِکھ بُت نصب کٔرمٕتۍ، تِمنٕے ٲسۍ دَوان دَوان یِم پَتہٕ سٔجدٕ کَران. تہٕ اِسلیے اوس حَجُک اَصلی مطلب حَج ٲسۍ کَران اَمہِ مُشرِکان طٔریٖقَس منٛز. اِسلیے اوس احمد صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ نبوتُک اعلان کوٚر، تَمہِ ساتہٕ تہِ ٲسۍ یِوان نیٚبرِمو شہرو پٮ۪ٹھ ہر ؤری حَجہِ خٲطرٕ. کٲفرو مُشرِکو اوس یہِ اَکھ حربہٕ تہِ استعمال کوٚرمُت، تِم ٲسۍ کیٛاہ کٔرِتھ، تِم ٲسۍ دَپان ییٚمہِ ساتہٕ یِم نیٚبرٕ پٮ۪ٹھ باقٕے شہرَن ہِنٛدۍ علاقَن ہِنٛدۍ یور، ییٚتہِ گٔژھۍ نہٕ یِم محمد صلی اللہ علیہ وسلم سَمکھٕنۍ، تِہِنٛز کَتھ گٔژھۍ نہٕ بوزٕنۍ، یِم گٔژھۍ نہٕ مُتٲثر گژھٕنۍ، یِم گٔژھۍ نہٕ اِسلام قبوٗل کَرٕنۍ، سون مذہب یِم گژھِ تیٚلہِ ختم. یِم ٲسۍ تھاوان برونٛٹھٕے پٕلینِنٛگ کٔرِتھ، اَتہِ ٲسۍ یِمو لۄکچہِ لۄکچہِ جمٲژ دۄن دۄن ترٛٮ۪ن نَفرَن پٮ۪ٹھ مُشتمِل جمٲژ، تِم ٲسۍ ییٚمہِ ساتہٕ نیٚبرٕ پٮ۪ٹھ حج عیام قریٖب ٲسۍ آسان، یِم ٲسۍ یورَے گژھان مَکہِ سرحدَس کُنُے نٮ۪بر کُنُے اٮ۪نٹرٛی پویِنٛٹ سٕنٛز، تَتہِ ٲسۍ تِمَن رُکان، تِمَن اوس کھٮ۪ن چٮ۪نُک روزنُک اِنتظام یِمٕے کَران مَکہِ یِمَے قُریشی زیادٕ، تَمہِ پَتہٕ ٲسۍ تِمَن تٔتی مَکہِ نٮ۪برٕے رُکاوان، تِمَن وَنان پَرواے چھُنہٕ کہِ اَسہِ تُہُنٛدِ خٲطرٕ اِنتظام کوٚرمُت ترٛیش ہُنٛد تہِ، کھٮ۪ن چٮ۪نُک تہِ، روزنُک تہِ، آرام سہوٗلیت تہِ فراہم. سۭتۍ ہَسا چھِ اَکھ بیٛاکھ کَتھ، ییٚتہِ چھُ اَکھ شخصہ آمُت تٔمِس چھُ ناو محمد صلی اللہ علیہ وسلم، سُہ چھُ تۄہہِ اَصلی دیٖنٕچ ڈالان، سُہ چھُ نعوذ باللہ نعوذ ساحر، یُس تٔمۍ سٕنٛز کَتھ بوزِ تٔمِس چھُ تٔمۍ سُنٛد اَثر گژھان، اِسلیے تَمہِ نِش روٗزِو محتاط یِم تٔمۍ سٕنٛز کَتھ بوٗزِو. تہٕ یِتھ پٲٹھۍ حظ یِم حربہٕ تہِ اوس، اَکھ حربہٕ اوس یہِ تہِ ظُلُم سِتَم، تنٛگ کَرُن، عٲجِز دَنٕنۍ تہٕ پھاسہِ کوٗٹٮ۪ن کھالٕنۍ، کھَکھٕر دِنۍ، سوز ٲسۍ دِنۍ، یہِ طٔریٖقہٕ تہِ اوس اَکھ. اِسلیے ییٚتہِ نَس یِوان تہِ یہِ وَننہٕ اِن لٔزیٖن کَفر، یِمو لُکو حَقَس اِنکار کوٚر، وۄنۍ یۄس سُہ دوٗنَن سۭتۍ بِلہِ، بیٚیہِ چھِ باقیَن تہِ خۄداے سٕنٛز وَتہِ منٛز نِش رُکاوان ہر کانٛہہ حرفہٕ استعمال کٔرِتھ، وَل مَسجِد حرام یِتھَے پٲٹھۍ چھِ یِمَن مَسجِد حرامَس نِش رُکاوان. کیٛازِ ییٚمہِ ساتہٕ مُسلمان پَتہٕ مَکہ پٮ۪ٹھ مدیٖنہ گٔے، تِم تہِ ٲسۍ نا یَتھ تِمَن تہِ اوس شوق حج کَرنُک، تِم تہِ ٲسۍ حضرت اِبراہیم سٕنٛدِس مُسلمان، ٲسۍ مانان اِبراہیمَس ہُمو باقیو کھۄتہٕ زیادٕ بہتر، مگر مُشرِکَن کٲفرَن اوس اِجازت تِم دِوان مَکٕے کٲفِر کہِ تِم یِن تہٕ کٔرِنۍ کِتھ پٲٹھۍ چھُکھ حج کَرُن، چاہے ننٛگَے چھُ طواف کَرُن یا قۄربٲنۍ جانوَرَن ہُنٛد خوٗن چھُ مَتھُن کَپچَن دیوارَن یا بُتَن چھِ سٔجدٕ کَرٕنۍ، مگر یُس مُسلمان تٔمۍ سُنٛد اِجازت یِنَس کینٛہہ، تِکیٛازِ سُہ ہَسا یی خۄداے سٕنٛز عبادت کَرنہٕ خٲطرٕ، سُہ کَرِ خۄدایَس منٛگنہٕ خٲطرٕ، تَمی آمَن پٔزۍ پٲٹھۍ یِمو لُکو حَقَس اِنکار کوٚر، بیٚیہِ رُکاوان چھِ باقیَن تہِ خۄداے سٕنٛدۍ وَتہِ نِش، وَل مَسجِد حرام، بیٚیہِ مَسجِد حرام نِش رُکاوان. کۄس کَمہِ مَسجِد دِنۍ مَسجِد حرام، تَتھ کیٛازِ وَنان مَسجِد حرام؟ حرام گوٚو حُرمت واجٮ۪ن مَسجِد، تِکیٛازِ دُنہِچ ساروی کھۄتہٕ تھٔز تہٕ بٔڑ مَسجِد چھِ سۄے مَکَس منٛز یُس زَن چھِ مَسجِد حرام، ییٚمہِ کِس مٔنٛزمِس آنٛگنَس منٛز کعبہ چھُ، یُس زَن اَسہِ سارنٕے مُسلمانَن ہُنٛد عرب عجم چھُ قٲبِل، یَتھ منٛز روحِ کٔرِتھ نٮ۪ماز پَران چھِ. تہٕ یِمَن وَنان یِم چھِ رُکاوان خۄداے سٕنٛز وَتہِ، بیٚیہِ مَسجِد حرامَس گژھنہٕ چھِ رُکاوان تَتھ مَسجِد اللہ جالناو لِناس سوا، یُس زَن اَسہِ بَنومُت سارنٕے لُکَن ہِنٛدِ خٲطرٕ یَکسان برابر،
العاقف فی والباعد، چاہے یُس زَن تَتیُک روزَن وول آسہِ یا نیٚبرِم یِنہٕ وول آسہِ کانٛہہ، تِہِنٛدِ حقوٗق تَتہِ برابر، ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ یَکسان بَنومُت اَسہِ. اَتھ پٮ۪ٹھ چھُنہٕ اِجارٕ دٲری کٲنٛسہِ زِ مَکٕکۍ وَنَن کٲنٛسہِ نہ ژےٚ دِموے أسۍ یِنہٕ یور، ہُمِس وَنَن ژےٚ دِموے نہٕ یِنہٕ. یِمَن کُس اِختیار چھُ؟ یہِ چھُ خۄداے سُنٛد گَرٕ، خۄداے سٕنٛدِس گَرَس منٛز اِجازت ہر کٲنٛسہِ، چاہے سُہ تَتیُک روزَن وول چھُ یا سُہ ییٚتٮ۪ن دُنہیٖکہِ سُہ ییٚتٮ۪ن سایبیریا پٮ۪ٹھ، سُہ ییٚتٮ۪ن اینٹارکٹِکا تہٕ آسٹریلیا پٮ۪ٹھ، سُہ ییٚتٮ۪ن یَپٲرۍ چِلی پٮ۪ٹھ تہٕ یا برازیل پٮ۪ٹھ ییٚتٮ۪ن سُہ ییٚتٮ۪ن یَپٲرۍ دُنہیٖکہِ بیٚیہِ اَندٕ گوٚو جاپان تہٕ باقٕے بحر کالِکو تِمو یا پیسفِک آیلینٛڈو پٮ۪ٹھ، یہِ چھُ سارنٕے خٲطرٕ یَکسان. اَمیُک حقوٗق چھُ اَتہِ سارنٕے حقوٗق برابر، اَتہِ چھَنہٕ کٲنٛسہِ اِجاردٲری یَتھ منٛز مَکیو کٲشرو اِجاردٲری ییٚتہِ بَنٲومٕژ ٲس. ییٚلہِ تِمو اوس پانہٕ سَمجھ ییٚمِس أسۍ اِجازت دِمو اورٕ یُن سُہ ہیٚکہِ یِتھ، یُس أسۍ رُکاوُن تٔمِس چھُنہٕ اِجازتٕے. تہٕ آو وَننہٕ یہِ چھُنہٕ کیٚنٛہہ تہِ پٔزۍ پٲٹھۍ یِمو لُکو حقَس اِنکار کوٚر، بیٚیہِ چھِ باقیَن تہِ خۄداے سٕنٛز وَتہِ نَس رُکاوان، بیٚیہِ مَسجِد حرامَس اِن نِش تَتھ گَرَس نِش یُس تۄہہِ اللہ جالناہ لِناسہِ سوا، یُس اَسہِ سارنٕے اِنسان خٲطرٕ برابر بَنومُت چھُ. العاقف فی والباعد، چاہے تَتِکۍ روزَن وٲلۍ آسَن یا نیٚبرِم آسَن، سارنٕے خٲطرٕ تَتہِ حقوٗق برابر. سارنٕے یَتھ منٛز ہر کانٛہہ مَسجِد چھِ، ییٚمہِ ساتہٕ مَسجِد تعمیٖر یی کَرنہٕ، سُہ چھُنہ وقف حظ الوقف اللہ، کُنہِ محلَس منٛز، کُنہِ علاقَس منٛز، کُنہِ شَہرَس منٛز یی مَسجِد بَناونہٕ. ییٚلہِ مَسجِد بَنے پَتہٕ چھَنہٕ تَتھ پٮ۪ٹھ اِجاردٲری زِ محلہٕ وٲلۍ دَپَن أسۍ یِمو نہٕ بیٚیہِ محلہٕ کِس یَتھ منٛز نٮ۪ماز پَرنہٕ کِہیٖنۍ، یا کانٛہہ یی نیٚبرٕ پٮ۪ٹھ کانٛہہ نیٚبرِم مُلکہٕ پٮ۪ٹھ دَپَن نہ یہِ چھُ ییٚمہِ محلٕچ مَسجِد ژےٚ چھُنہٕ اِجازت. یہِ چھُ لۄکچہِ سطحَس پٮ۪ٹھ ہر کُنہِ مَسجِد سۭتۍ یِہوٚے معاملہٕ زِ مَسجِد ییٚلہِ بَنے یہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ آسان، یہِ چھُ خۄداے سُنٛد گَرٕ. تَمی چھِ مَسجِد أسۍ وَنان، خانہ کعبَس وَنان بیت اللہ، اللہ تعالیٰ سُنٛد گَرٕ، تِکیٛازِ سُہ چھُ مرکٔزی گَرٕ. باقٕے سارنٕے مَسجِدَن تہِ کیٛاہ چھُ، سٲری مَسجِد چھِ بیت اللہ، اللہ تعالیٰ سُنٛد گَرٕ. اَتہِ چھَنہٕ اَتہِ چھُ تَتیُک ٲسۍ نہٕ نیٚبرِم ہر کٲنٛسہِ ہُنٛد حقوٗق برابر، تہٕ اس لیے آو یہِ تہِ وَننہٕ. مگر کینٛہہ چھِ مُفسِر کینٛہہ سٲنۍ فُقہا بٔڑۍ اُلزم، تِم چھِ وَنان نہ سا مَسجِد حرام چھُنہٕ نہ صرف مَسجِد حرام یُن مُراد کینٛہہ، بٔلکہِ حدوٗد حرم، یعنی یِم زَن یِم حرم کٮ۪ن حدوٗدَن منٛز دٲخل سَپدیو تَتہِ، تَتھ گوٚو مَسجِد تہِ بیٚیہِ أنٛدۍ أنٛدۍ تِمَن حدوٗد چھِ شہر، پوٗرٕ شہر، تَتہِ چھِ حقوٗق برابر، تَتہِ چھِنہٕ کٲنٛسہِ اِجادٲری. خیر اللہ تعالیٰ زَنان بہتر، تہِ کوٚرمُت تۄہہِ برونٛہہ کُن تشریح پیش. تہٕ تَمہِ پَتہٕ یِوان بیٛاکھ اَکھ کَتھ وَننہٕ بَڑٕ اَہم، وَما یوٗنِت فی بِل حادِ بِ ظُلمِن، وۄنۍ یُس زَن اَتہِ یعنی اور یِتھ حرمہِ پاکَس منٛز، حرمہٕ کٮ۪ن حدوٗدَن منٛز یُس زَن نیکی ہِنٛز راستی ہِنٛز وَتھ ترٛٲوِتھ ظُلم تہٕ نافرمٲنی کَرِ، اِختیار کَرِ، اَتہِ کانٛہہ گۄناہ کَرِ، غلطی کَرِ، ظُلم کَرِ، جَبٕر کَرِ، اَپُز وَنہِ، دھوکہٕ دی، نوزبِلا شُرعام نُشی کَرِ، یا کانٛہہ بدکٲری منٛز مُلوِث سَپُد، نُزِ خُر مِن عذاب علم، تہٕ سُہ چھُ اَکھ کَناوُن دَردناک عذاب. یہِ چھِ بَڑٕ اَہم کَتھ. اگر چھِ گۄناہ کَرُن، ظُلم کَرُن کُنہِ جایہِ تہِ چھُ گۄناہ، چاہے سُہ دوٗر اُفتاد علاقَس منٛز یِن یِتھَن کٔنۍ بیٚیہِ. مگر بیٚیہِ اَکھ کٲنٛسہِ زَن أسۍ چھِ عام طور اَکوے پہلوٗ نِوان، أسۍ چھِنا عام طور بوزان پَنٕنۍ وایزَن نِش یِم زَن اَسہِ حجِچ تعلیٖم دِوان چھِ، تَمہِ پَتہٕ وَنان یُس حجَس گژھِ حرمہِ پاکَس منٛز نٮ۪ماز پَرنَس چھِ لَچھَس نٮ۪مازَس برابر حجر، تہِ چھُ پوٚز، سُہ چھُ حدیٖثَس منٛز بیان آمُت کَرنہٕ. یُس مدیٖنہ مُنَوَر نٮ۪ماز پَرِ مسجِد نبویَس منٛز، تٔمِس چھِ أکِس ساسَس نٮ۪مازَس برابر اَجر. یہِ چھِ حقیٖقت، اَجر چھُ تھوٚد، مسجِد حرمَس منٛز نٮ۪ماز دِمَے یہِ دۄہَے موقعہٕ. اِسلیے یِمَن تور گٔژھِتھ مسجِد حرمَس منٛز نٮ۪ماز پَرَن نہٕ، اگر تِم لوکَل مسجِد منٛز کُنہِ ساتہٕ نٮ۪ماز پَرَن، نٮ۪ماز بوس نَکھ، تَتھ چھُنہٕ پَرواے کینٛہہ، مگر یُس یہِ اَجر ثوابٕکۍ اَمبار تہِ ما گژھن حٲصِل. اِسلیے یہِ چھُ تَتہِ چھُ نٮ۪ماز پَرنَس واریاہ اَجر، لَچھَس نٮ۪مازَس برابر. أسۍ چھِ یُتُے یوت زانان، دوٚیِم پہلوٗ چھُنہٕ أسۍ سَمجھٲنی، یِتھ پٲٹھۍ نہٕ ثوابَن تَتہِ ہُرٮ۪ر گژھان چھُ، یِتھَے پٲٹھۍ چھُ گۄناہ تہِ. اگر تَتہِ گۄناہ تہِ کَرِ تٔمِس گۄناہ، اگر تَتہِ اَپُز وَنُن چھُ ییٚتہِ نَس تہِ گۄناہ، اَپُز تَتہِ ما چھُ، تَتہِ چھُ گۄناہ اَپُز وَنُن ییٚتہِ چھُ ٹھیٖک، گۄناہ وَنُن چھُ ییٚتہِ نَس غلط. نوزبِلہ کانٛہہ نافرمٲنی کَرَن، نٮ۪ماز قزا کَرَن، سُہ چھُ ییٚتہِ تہِ گۄناہ، سُہ چھُ تَتہِ تہِ. مگر یِتھَے پٲٹھۍ کانٛہہ گۄناہ اللہ تعالیٰ تھٲیِن محفوٗظ، مِثال چھُس وَنان، کانٛہہ کَرِ شراب نِش اللہ تعالیٰ رٔچھِن، بدکٲری سَپُز مُلوِث، سُہ چھُ گۄنہٕے ییٚتہِ تہِ. مگر ییٚلہِ ییٖژاہ جاے مُتبرک آسہِ، تیوٗتاہ چھُ تَتھ گۄناہَس منٛز اِضافہٕ گژھان، تہِ یہِ چھُ تَتہِ تہِ. اگر تَتہِ نٮ۪مازِ میوٗل لَچھِ نٮ۪مازِ ہُنٛد اَجر، یہِ چھُ مےٚ کِتابہِ منٛز لیوٗکھمُت، زَن أسۍ سٲنۍ آسان حج کِتاب چھِ تَتھ منٛز یہِ نۄقطہٕ ہاے لایِٹ کوٚرمُت ٹھیٖک پٲٹھۍ. تہٕ یِتھَے پٲٹھۍ اگر کانٛہہ گۄناہ کَرِ تَتہِ، تَتہِ چھُ محتاط روزُن، اَکھ گوٚو ثواب چھُ کَماوٕنۍ، سۭتی گۄناونٕے چھُ باز روزُن، تَتہِ گژھِ نہٕ اَپُز وَنُن، تَتہِ گژھِ اَپزٕ سۭتۍ یِتھَے پٲٹھۍ بوٚڑ زیادٕ گۄناہ. نٮ۪ماز گٔے کَژاہ ییٚتِچ گۄناہ، مگر تَتہِ چھُ زیادٕ گۄناہ. یِتھَے پٲٹھۍ کانٛہہ کَرِ کانٛہہ گۄناہ، کانٛہہ غلطی کُنہِ طریٖقہٕ، چاہے لۄکٕٹ بوٚڑ، تَتھ منٛز چھُ تَمہِ کِس
سازنس منٛز چھِ اِضافہٕ تِتھ پٲٹھۍ یُس مےٚ وَنہٕ بہٕ یہِ چھُنہٕ تَتہِ یُس ہر کُنہِ جایہِ تہِ مگر تَتہِ چھُ ساروی کھۄتہٕ زیادٕ تِکیٛازِ دُنہِچ مُتبرک تریٖن مسجِد چھِنہ سۄے خۄد مُسلمان عبادتُک مرکز کعبہ یَتھ أسۍ طواف کَران چھِ سُہ کعبہ یُس اَسہِ قٲبلہٕ چھُ مثلاً مِثال وَنہٕ بہٕ تۄہہِ نوز بِلّہ مِثال اللہ تعالیٰ رٔچھِن کانٛہہ چھُ کانٛہہ گۄناہ بد کٲری کَران یہِ چھُنہ گۄناہ اگر مگر یہِ چھُ گۄناہ چھُ حل اگر خۄدا نخواستہٕ کانٛہہ یہِ بد کٲری کَرِ رمضان کِس رٮ۪تَس منٛز گۄناہ چھُ نہٕ مگر تٔمِس چھُنہ گۄنہُک اِضافہٕ گوٚو تٔمۍ کوٚر نہ أکِس مُتبرک رٮ۪تَس منٛز گۄناہ گوٚو گۄناہ اوس یہِ مگر اَتھ بَٹو درجہِ یِتھٕے مَنٛز کانٛہہ کَرِ خۄدا نخواست بد کٲری گۄنہٕے سُہ زَن کَرِ کُنہِ اللہ تعالیٰ سٕنٛز گَرٕ مسجِد یا کُنہِ جایہِ سَپُد تٔمِس اَتٕر گۄناہ چھُ گۄنہٕے مگر یہِ گۄناہ گۄنَس منٛز اِضافہٕ کانٛہہ کَرِ اللہ تعالیٰ دِنہٕ اللہ تعالیٰ چھِ گۄناہ سَپُد تٔمِس سردَس محرماتَن سۭتۍ یِم زَن تٔمِس محرم چھِ پَنٕنۍ بٕلَڈ رِلیشَن یَتھ أسۍ وَنان چھِ یِمَن سۭتۍ نِکاح جٲیزِ چھِ اگر گۄناہ چھُ مگر گۄنَس منٛز گوٚو نہ اِضافہٕ یہِ چھُ مےٚ تۄہہِ مِثال تِکیٛازِ گۄنَس منٛز چھُ اِضافہٕ تہِ ہٮ۪کان گٔژھِتھ یَتھ منٛز ثوابَس منٛز اِضافہٕ گژھان چھُ تہٕ تِتھَے پٲٹھۍ چھُ خانہ کعبہٕ چھُ مُتبرک تریٖن جاے مرکز ییٚتہِ حقوٗق برابر چھِ اِسلیے یُس تَتہِ راستی ہِنٛز وَتھ ترقی اگر تٔمۍ گۄناہ اِختیار کوٚر تٔمِس چھُ گۄنہَس منٛز تِتھَے پٲٹھۍ اِضافہٕ گژھان نزیٖک کُمِن عذابِن علیٖم سُہ چھِنہٕ أسۍ چَکھناوان دردناک عذابُک مَزٕ اَمہِ پَتہٕ چھِ یِوان وَننہٕ خانہ کعبہٕ کِس تعمیٖرَس مُتعلِق ییٚمِس زَن اَسہِ تفصیٖلَن پوٚرمُت چھُ سورہ البقرَس منٛز وَ جالنا بایتہِ مستحبت علی ناس وَمنا وَ تخیٖزو مےٚ مکان اِبراہیٖم مُصلّہ وَ عہدنا علا اِبراہیٖم وَ اِسماعیٖل اَن تحیٖر بایتہِ علی طایفیٖنہ وَل عاقفیٖنہ وَ رُقی سُجوٗد یا تَمہِ پَتہٕ کوٚرُن البقرَس منٛز وَیز یَرفو اِبراہیٖم القواعد من البیت و اسماعیل ربنا تقبل منا انک انت السمیع العلیم ییٚلہِ اِبراہیٖم تہٕ اسماعیل مٲلۍ پوٚتُس تِمن حُکُم کوٚر اللہ تعالیٰ تُہۍ بَنٲوِو ییٚتنَس گَرٕ عبادتُک تَمہِ پَتہٕ دۄشوٕنی بَنوو تہٕ ٲسۍ تِم دۄشوَے دیوار بُلنٛد کَران اَمہِ پَتہٕ آے تِمَن وَنُن یُس زَن تہٕ گَرٕ بَنوو بَنووُ تۄہہِ مگر قبوٗلیت چھُنہ یہِ چھُ بایتی اللہ تعالیٰ فرمان یہِ چھُ میون گَرٕ یہِ چھُ بایتُ اللہ اِسلیے یہِ تھٲیزیون پاک صاف طواف کَرَن والٮ۪ن اعتکاف کَرَن والٮ۪ن رُکوٗ تہٕ سجوٗد کَرَن والٮ۪ن ہِنٛدِ خٲطرٕ تہٕ ییٚتنَس چھُ سُے چیٖز یِوان دۄہراونہٕ تہٕ مگر اَکھ کَتھ چھِ زَن ییٚتنَس البقرَس منٛز تہِ آیہِ کَتھٕ عام طور چھِ اَسہِ واریاہَن خیال خانہ کعبہٕ بَنوو حضرت اِبراہیٖمَن سُہ چھُنہٕ حقیٖقت حضرت خانہ کعبَس مُتعلِق قۄران شریٖف وَنان سورہ آل عمرانَس منٛز اِن اول بایتہِ مودی علی ناس للہ طبی بکت مُبارکہ پٔزۍ پٲٹھۍ دُنیاہَس منٛز اللہ تعالیٰ سٕنٛدِ عبادتُک یُس گۄڈنیُک گَرٕ بَنیو گۄڈنِچ جاے بَنے سُہ بَنے بکہ یُس زَن مکہ وَنان چھِ خۄداے سٕنٛز عبادت کَرے گۄڈنٮ۪تھ کَرٕنۍ دُنیاہَس منٛز تَمہِ دۄہ ییٚمہِ دۄہ گۄڈنیُک اِنسان یَتھ دُنیاہَس منٛز سُہ گوٚو حضرت آدم پَتہٕ ییٚمہِ ساتہٕ تٔمِس اولادٕ ضروٗرت پھٔہلے اِسلیے یُس تٔمۍ سٕنٛدۍ آدم سٕنٛدۍ وقتہٕ چھِ خانہ کعبٕچ بُنیاد آمٕژ ترٛاونہٕ مگر وقتَس سۭتۍ ییٚلہِ حالات بَدلے تہٕ ظُلُم نافرمٲنی تہِ ہیٚژ تھوڑا عام گژھٕنۍ سیٚکہِ طوٗفانہٕ یُس ریگِستٲنی علاقہٕ مُنحدِم گوٚو سورُے تَمہِ ساتہٕ کَتہِ اوس یِم اوس أزِکۍ پٲٹھۍ کہِ سنٛگہِ مَرمَر تہٕ سنٛگہِ سفید اوس لاگُن سٲرسٕے اِیَر کَنڈِشَن تہٕ پَتہٕ ٲسۍ یِم پَکوٕنہِ ہیرٕ تہٕ باقٕے بَنان یہِ اوس معموٗلی چوبوٗتر یُس زَن بَناونَس منٛز یہِ اوس مُنحدِم گوٚمُت پَتہٕ ییٚمہِ ساتہٕ آدم علیہ السلام پَتہٕ ساسہٕ بٔدۍ ؤری پَتہٕ واریاہ اَمبیا آیہِ أتھۍ منٛز آو پَتہٕ حضرت اِبراہیٖم تَخ عظیٖم نبی تٔمِس سَپُد اللہ تعالیٰ سٕنٛدِ طرفہٕ پَتہٕ حُکُم حضرت اِبراہیٖم سَپُد کہِ ژٕ بَناو تٔتھۍ جایہِ گَرٕ خانہ کعبہٕ کَر ژٕ آز سَرِ نَو تعمیٖر یُس زَن اَتٮ۪س اوس مگر تٔمِس اوس نہٕ حضرت اِبراہیٖمَس پَتہٕ کَتِنَس جبریٖل سٕنٛدِ ذٔریعہِ آیہِ تٔمِس نِشاندی کَرنہٕ یہِ کیٛاہ چھِ یہِ جاے ییٚتہِ زَن کعبہ اوس ژٕ کَر یہِ آز سَرِ نَو تعمیٖر تہٕ اِبراہیٖم علیہ السلامَن ییٚلہِ خۄدٲے ہِتھ کٔنۍ اَتہِ درٛایہِ تَلہٕ کَنہِ بَنیو نَنیو بُنیاد ٲس اَتنَس کیٛاہ تام تَمِچ قۄران شریٖف چھُ نہٕ حضرت اِبراہیٖمَن بَنو یا حضرت اِسماعیٖلَن بَنو کعبہ قۄران شریٖف چھُ وَنان وَیز یَر فَو اِبراہیٖم ال بایتہِ وَ اِسماعیٖل ییٚمہِ ساتہٕ زَن اِبراہیٖم تہٕ اِسماعیٖل قواعدَن منٛز بَتہِ خانہ کعبٕکۍ دیوار بُلنٛد کٔرۍ یعنی بُنیاد ٲس تَلہٕ تٔمۍ کٔر پَتہٕ ییٚمہِ ساتہٕ تِمَن ہاوناو تِمو کوٚر دیوار بُلنٛد تہٕ بَنووُکھ کعبہ کیٛاہ بَنیو تَمہِ ساتہٕ یہِ نہٕ أزیُک کعبہ چھُنہٕ تہٕ أزیُک مَسجِد حرام چھُنہٕ یَتھ سونٛتہٕ روٚف بِہِتھ چھُ صرف اَکھ چوبوٗتر کَنہِ تہٕ سٮ۪کَن ہُنٛد کَنہِ پھٔلۍ جمع کٔرِتھ تہٕ ییٚتِنَس چھُ یِوان وَنُن وَیز بَوان علی اِبراہیٖمَن ییٚلہِ اِبراہیٖم علیہ السلامَس اَسہِ ہٲو سۄ جاے کَمہِ مکان اِبراہیٖم مکان بایت تَمیُک گَرٕچ یعنی کعبٕچ جاے ہٲوٕس نِشاندِ اَمہِ پَتہٕ ووٚنُس کَر ژٕ تعمیٖر تہٕ تٔمۍ کوٚر اِبراہیٖم تہٕ اِسماعیٖلَن اِکوَٹہٕ دیوار یَرفو اِبراہیٖم قواعد تِمو کٔرۍ تِم دیوار بُلنٛد کوٚرُکھ کعبہ تعمیٖر
پَتہٕ کوٚرُس تِمن تٔتھۍ سۭتۍ حُکُم، اے اِبراہیٖم، اللہ تُہۍ چھُکھ بیٚیہِ شیا، یہِ نہٕ مےٚ سۭتۍ کانٛہہ شریٖک ٹھہراوان، یہِ گرٕ چھُ میانہِ عبادتُک، ژٕ چھُکھ میون بنٛدٕ، ژٕ چھُکھ میٲنۍ کُن جُکن وول، یہِ دیٖن توحیٖد گژھِ قایِم روزُن چانہِ زندگی منٛز تہِ، تہٕ ژےٚ چھے اَمہِ سۭتۍ تعلیٖم دِنۍ، ژےٚ پَتہٕ تہِ گژھِ توحیٖدُک مرکز بَنُن. یہِ اوس دراصل مُشرِکن وَنُن، آز اِبراہیٖمَس مانن والے، تُہۍ چھِو وَنان سُے چھُ سون جد، تٔمی بَنو کعبہ. تٔمۍ وٕچھتو تُہۍ تٔمۍ کَمہِ خٲطرٕ بَنووُکھ، تٔمۍ بَنو أکِس خۄداے سٕنٛدِ عبادتُک گَرٕ، سُہ اوس پانہٕ خۄدایہِ سُہ کُن چُکن وول، تہٕ تُہۍ چھُو تٔمۍ سۭتۍ شِرک. تٔمۍ سُہ اوس گۄڈنیُک حُکُم، اللہ تُہۍ شرک بی شیا، یہِ نہٕ مےٚ سۭتۍ کانٛہہ ٹھہراوان شریٖک. وۄنۍ تاہِر بایہِ تہِ ییٚلہِ طایفیٖنہ، تہٕ بیٚیہِ اوس حُکُم زِ گَرٕ میون تھاوُن ژٕ پاکہٕ صاف، لِ طایفیٖنہ وَل کامہِ طواف کَرَن والٮ۪ن خٲطرٕ، وَل کا اِمیٖنہ بیٚیہِ قیام، یُس زَن یور یِن تہِ تِم کَرَن ییٚتہِ قیام، کیٚنٛہہ تہِ کَر تھاوُن گَرٕ صاف، وَل رُکا بیٚیہِ رُکو کَرَن والٮ۪ن خٲطرٕ، وَل سُجوٗد بیٚیہِ سُجدٕ کَرَن والٮ۪ن، عبادت کَرَن والٮ۪ن خٲطرٕ بَناوُن یہِ گَرٕ پاک تہٕ صاف. اَتہِ نَس چھُ اَکھ دِلچَسپ چیٖز یُس زَن اَمہِ پَتَے آیتَس منٛز بیان یِوان چھِ کَرنہٕ، ییٚمہِ ساتہٕ اِبراہیٖم علیہ السلامَس حُکُم سَپُد کہِ یُس زَن سورُے البقرَس منٛز پوٚر کہِ ژٕ کَر ییٚتَس اَز سَرنٲیِو کعبٕچ تعمیٖر، کَر تعمیٖر کَر بیٚیہِ بُلنٛد، تٔمۍ بَنوو. اَمہِ پَتہٕ آسہٕ وَننہٕ وَیَس جالنَن بایتا مَسعب دُلیٖنَس، یُس یہِ گَرٕ وۄنۍ بَنووُتھ یہِ چھُ میون، یہِ بَنووُتھ ژےٚ تہٕ مےٚ تھوٚو قبوٗل، یہِ بَنوو مےٚ پَنُن گَرٕ وۄنۍ بیت اللہ، تہٕ مگر یہِ تھاوُن ژٕ پاک صاف، یور یِن طواف کَرَن وٲلۍ، اعتِکاف کَرَن وٲلۍ، رُکو تہٕ سجوٗد کَرَن وٲلۍ، ییٚتہِ اعتِکاف کَرَن تہٕ ٹھہرَن وٲلۍ. اِبراہیٖم علیہ السلام سپُد ہارَن، تِکیٛازِ تَمہِ سۭتۍ چھُ آز برونٛٹھ 2300 ؤری واقع، ییٚلہِ نہٕ تَتہِ بَسان اوس کٕہٕنۍ، تَتہِ اوس نہٕ اَکھ کُل تہٕ کوٚٹ تہِ، اَکھ جانوَر اوس نہٕ، تہٕ اِنسانَس آبٲدی کَتہِ ٲس؟ اِبراہیٖم علیہ السلام چھُ ہارَن، ایمان اوسُس، یقیٖن اوسُس، مگر دوٚپُن یہِ کیٛاہ یور کُس یی، یور کُس یُس زَن ییٚتہِ یہِ پَتہٕ ٹھٔہرِ، یہِ اوس ناقٲبِل تصوُر، تہٕ اَتہِ اوس نہٕ کِہیٖنۍ، ہَتہٕ بَدٮ۪ن تہٕ ساس بَدٮ۪ن میٖلَن پٮ۪ٹھ صرف سٮ۪کھ، سٮ۪کہِ مٲدان، بیٚیہِ کَنہِ پہاڑ، بیٚیہِ چھُنہٕ کِہیٖنۍ، تہٕ آب تہِ چھُنہٕ، ترٛیش کَتٕر تہِ اوس نہٕ. سُہ درٛاو اِبراہیٖم اِسماعیٖل سٕنٛدیو کھۄرو گٔکھٕر دِل سۭتۍ درٛاو زَمزَمُک آب، تہٕ اِبراہیٖم چھُ ہاران. مگر آس ووٚن نہٕ اِبراہیٖم، ژٕ وۄتھ، ژٕ کَر اعلان، یُس زَن ییٚتٮ۪ن چھُ وازِن تِنہٕ آسہِ، ژٕ کَر لُکَن منٛز اعلان تِنہٕ آسہِ بِل حَجُک، ژٕ کَر اعلان، اے لُکو، اے قیامتَس تانۍ یِنہٕ والیو، ؤلِو ییٚمہِ قابوٗ کٔرِو حج، ژٕ ژےٚ کُن یا تُکا رِجالا، ژےٚ کُن یِن اِنسان سٲری پایدٔل تہِ، وَ علا کُلہِ زامِر، زامِر چھِ وَنان ہوٚچھمٕژ اوٗنٛٹنٮ۪ن، یعنی اوٗنٛٹَن پٮ۪ٹھ تہِ یِن ہوٚچھمٕژ اوٗنٛٹ، مطلب گوٚو وِن یا تُکا مِن کُلہِ فَوجَن فَجَن، اَمی دوٗر پٮ۪ٹھ تہِ یِن تِم، ٹھیٖک تہِ ژھیٚنِتھ، یعنی دوٗر وُستاد علاقہٕ پٮ۪ٹھ تہِ یِن تِم. تہٕ اِبراہیٖم علیہ السلام تہِ چھَران، اِبراہیٖم علیہ السلامَن کَریو عرض، اے رۄبہٕ، بہٕ دِمہٕ آواز بٔلۍ، مگر میٛٲنۍ آواز بوزِ کُس؟ میٛٲنۍ آواز نَے گژھِ یِمَن ییٚتَس پہاڑَس تانۍ تہِ واتَن. آس وَنان اِبراہیٖم، ژٕ مہ، یہِ چھُنہٕ چٲنۍ کٲم، چٲنۍ کٲم چھِ آواز دِنۍ، میٛٲنۍ کٲم چھِ یہِ آواز واتناوٕنۍ دُنہیٖکٮ۪ن کوٗنَن کوٗنَن تانۍ، اَتھ أزکہِ پٮ۪ٹھ وَنو أسۍ، أسۍ دَپان سایبیٖریا پٮ۪ٹھ اٮ۪نٹارکٹِکَس تامَتھ، کیلِفورنیا پٮ۪ٹھ کَراچی تامَتھ، سری لنکا پٮ۪ٹھٕ سِکینڈِنیوِیَس تامَتھ، دِلہِ پٮ۪ٹھ ڈیل، جاپان پٮ۪ٹھٕ یا اَمریٖکہ کٮ۪ن مُختلِف شہرَن تہِ یا مُلکَن منٛز، یہِ واتنٲومٕژ سارنٕے جایَن. تی سَپُد نہ اوس یُس تَمہِ ساتہٕ یِوان وَننہٕ، ییٚمہِ ساتہٕ نہٕ اخبار، نہ ریڈیو، نہ ٹیلی وِجن، نہ اِنٹرنیٹ، نہ یوٗٹیوٗب، نہ کانٛہہ چیٖزٕے، یہِ آواز واتہِ کھٮ۪نہٕ اِبراہیٖم علیہ السلام تہِ چھُ ہاران، مگر ایٖمان تہٕ یقیٖن چھُس ہر بَرُف سَپُد یِہوٚے صحیح ثابِت. یَنہٕ پٮ۪ٹھ یہِ کعبہ بَنیو، تَمہِ ساتہٕ ہیٚتِن نزدیٖک پٮ۪ٹھ ہیٚتِن لُکھ پَتہٕ یِنۍ، ییٚمہِ ساتہٕ تٔمِس وَنناو، وۄنۍ بَنو ژٕ کَتھ، ژٕ دِ آواز حَجِچ، چٲنۍ کٲم چھِ اعلان کَرٕنۍ، ژےٚ کُن یِن دوٗرِ پٮ۪ٹھ. تَمہِ ساتہٕ آو وَنہٕ ژٕ پایدٔلۍ تہِ اوٗنٛٹَن پٮ۪ٹھ، تَمہِ ساتہٕ ٲسۍ یِمَے زِ کوٚمنِکیشَن سِسٹَم، وٕنۍکٮ۪ن کہِ مُطابِق گوٚو ٹرٛینَن منٛز تہِ یِن، کارَن منٛز تہِ یِن، بَسَن منٛز تہِ یِن، ہَوٲیی جَہازَن منٛز تہِ یِن، سَمنٛدری جَہازَن منٛز تہِ یِن، وٕنۍ چھَنہٕ پَتہ ییٚمہِ پَتہٕ یور، ییٚمہِ پَتہٕ کَم یِن بیٚیہِ میٖنٕز آف کوٚمنِکیشَن، تِمَن منٛز یِن لُکھ دوٗرِ اُفتاد، مِن کیٛاہ چھُ قُرآن شریٖف وَنان، مِن کُلہِ فَجن عمیٖق، دوٗر اُفتاد جایہِ پٮ۪ٹھ واتَن یور. یہِ سَپُد صحیح ثٲبِت. آز کُس دُنیِہُک خٕطہٕ چھُ ییٚمہِ ساتہٕ ہر ؤری حج گژھان، کُس مُلک چھُ، کُس زوٗ چھُ، کُس جزیٖر چھُ، کُس دُنیِہُک کارنر چھُ، ییٚتہِ تہِ نہٕ تَتہِ آسان، تھوٚد تہِ تہٕ ژھوٚٹ تہِ، کِرٛہِنۍ تہِ تہٕ سفید تہِ، أمیٖر تہِ تہٕ غریٖب تہِ، اِنڈونیشیِہٕکۍ تہِ تہٕ فرٛانسٕکۍ تہِ تہٕ روٗسٕکۍ تہِ تہٕ اَمریٖکٕکۍ تہِ، یِم نہٕ تورٕ واتان. یہِ اوس بَڑٕ، تِکیٛازِ اِبراہیٖم علیہ السلام وَنان، ژٕ کَر یہِ گَرٕ تھاو ژٕ پاک، یورٕ یِنے طواف کَرَن وول. اِبراہیٖم گوٚو حٲران، ییٚتہِ کُس کَرِ طواف، ییٚتہِ نہٕ تِمَن کھٮ۪ن چھُنہٕ. تَمہِ چھُ اِبراہیٖم پَتہٕ سۭتی دُعا کَران، اے رۄبہٕ، یقیٖن چھُم ژٕ، مگر مےٚ ووٚن تہٕ رۄبہٕ، تِم کیٛاہ کھٮ۪ن اگر تِم یورٕ یِن، تِم سٮ۪کھ کھٮ۪نہٕ ییٚتِچ کِنہٕ کَنہِ پھٔلۍ کھٮ۪ن. اِسلیے چھُ اِبراہیٖم اَمہِ ساتہٕ دُعا کَران،
رۄپیہِ چَل حضا بَرزَن آمِنا اے رۄبی وۄنۍ ییٚلہِ یور یِن ژےٚ ووٚنُت تہٕ یِن نَتہٕ چھُنہٕ مےٚ باسان ظٲہری طور چھُنہٕ کانٛہہ علامَتھ یورٕ یی کانٛہہ وۄنۍ یِم یورٕ یہِ بَنان تہٕ اَمنٕچ جاے نَتہٕ چھِ ییٚتہِ لُٹیرٕے آسان کاروان چھِ پَکان اورٕ یورٕ گژھنہٕ خٲطرٕ لوٗٹ چھِ یِوان کَرنہٕ وۄنۍ زینان بَتہِ تہٕ ژٕ بَنان تہٕ رۄبی چَل حضا بَرزَن آنُن وَرزُک اَہلہٕ ہُمہِ نہٕ سَمرا تِمَن اَمن مِن ہُم بِلّہ ولیم آخر بیٚیہِ یِم یور یِن تِہنٛدِ خٲطرٕ خٲطرٕ یارٕ بہٕ مٮ۪وَن ہِنٛدِ شَکلہِ منٛز رِزقُک کانٛہہ اِنتِظام تِم کیٛاہ کھٮ۪ن یہِ دُعا سٲری اِبراہیم سُنٛد دُعا گٔے قبوٗل یہِ دُعا تہِ گوٚو قبوٗل ییٚمیُک نٔتیٖجہٕ چھُ زِ دُنیِہٕچ کۄس نعمت چھِ یۄس نہٕ تَتہِ دٔستِیاب چھِ تَتھ جایہِ ییٚتہِ نہٕ پانہٕ پیداوار کِہیٖنۍ چھِ وۄنۍ ہیٚژٕن تَتہِ پیداوار گژھُن وۄنۍ تِم آرٹِفِشَل میٖنٕز تِم چھِ اَنان جہازَن منٛز سَمنٛدَر جہازَن منٛز میٚژ تَمہِ پَتہٕ بِچھاوان تَتہِ ہیٚتُکھ وۄپداوُن نَتہٕ چھِ بُنیٲدی طور تَتہِ کَنہِ سیٚکھ تہٕ بیٚیہِ زَنٛڈ یِم زَن تُہۍ آسَن گٔمٕتۍ گٲمی علاقَن دوٗر ریگِستانَن منٛز عربَس منٛز تَتہِ چھُنہٕ زَنٛڈٕ سیٚکہِ تہٕ پہاڑو بغٲر کِہیٖنۍ تہِ یہِ سَپُد یہِ دُعا تہِ سَپُد قبوٗل ییٚلہِ اَدٕ گوٚو اِبراہیمَس آو وَنہٕ یور یِن نہ صرف یور یِن تَتہِ طواف ییٚتہِ آسَن طواف کَرَن وٲلۍ طواف کَرَن وٲلۍ تہِ کیٛاہ گوٚو تھکھ آسہِ نہٕ زٔنۍ یہِ چھُ گِنیٖز بُک آف وٲلڈ رِکاڈ مُطابِق کعبا یۄس جاے چھِ ؤریَس منٛز چھُنہٕ کانٛہہ رٮ۪تھ رٮ۪تَس منٛز چھُنہٕ کانٛہہ دۄہ دۄہَس منٛز چھُنہٕ کانٛہہ گٲنٛٹہٕ گٲنٛٹَس منٛز چھُنہٕ کانٛہہ مِنَٹ مِنٹَن منٛز چھُنہٕ کانٛہہ سٮ۪کَنٛڈ ییٚلہِ کعبَس طواف یِوان چھُ کَرُن چاہے سُہ رٲژ زٕ ٲسِن بَجن یا دُہ چھُ تاپھ تہِ زٕ ٲسِن اَکھ ٲسِن نہ باسان طواف چھُ کَنٹِنیوٗ تہِ خۄدا صٲبَن چھُ یورٕ یِم طواف کَرَن وٲلۍ ما سِوایہِ چھُ طواف رُکان صرف اَکہِ وقتہٕ سُہ گوٚو ییٚمِس فرض نٮ۪ماز آسہِ فرض نمازِ وقتہٕ منٛز کانٛہہ نٮ۪ماز کانٛہہ عبادت جایِز طواف تہِ چھُنہٕ جایِز کِہیٖنۍ تَمہِ بغٲر چھِ رِکاڈ گِنٛدے بہٕ چھا وَنٛدٕ ٲسِن رٮ۪تہٕ کول ٲسِن جوٗن ٲسِن یا دسمبر ٲسِن خزان ٲسِن یا بہار ٲسِن راتھ ٲسِن یا دۄہ ٲسِن مِنَٹ ٲسِن یا سٮ۪کَنٛڈ ٲسِن طواف کَرَن وٲلۍ چھِ یِوان یۄس ژۄداہ شَتھ یا دۄیتٲجی شَتھ ؤری برونٛٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ اِبراہیم سٕنٛدِ ذٔریعہِ اعلان آمُت کَرنہٕ تٔمِس آمُت ژٕ کَر حَجُک اعلان طواف کَرَن وٲلۍ تہِ یِن تیُتُے یوت ژٕ دِمَن تِم کھٮ۪ن کیٚنٛہہ ییٚتہِ یِن تِم تہِ یِم یَژھان أسۍ نیرہوٕے نہٕ ییٚتہِ قیام کَر تِم دَپَن أسۍ بیٚہمو ییٚتہِ یوٚتانۍ تِم زَبردٔستی کَڑُکھ مُلکی قانوٗن مُطٲبِق تِمَن وَن نیرِو سا نَتہٕ دَپہَن تِم کورِ ٲسۍ دَپان أسۍ گژھو یورٕ أسۍ گٔژھۍ مَرٕنۍ تہِ تٔتھۍ اَسے کانٛہہ وَتھ ہے أسۍ بیٚہمو أتی سیٚکہِ پٮ۪ٹھٕے ترٛاوو نیٚنٛدٕر أسۍ مَرہو تہِ ییٚتنَسٕے ییٚتہِ نَے قیام کَرَن رُکُت سُجوٗد کَرَن وٲلۍ وۄنۍ چھُکھ وَنان رِزقُک اِنتِظام سُہ چھُنہٕ چٲنۍ کٲم اِبراہیم ژٕ تہِ چون کٲم ژٕ وازِن چھُ نَزبِل حج ژٕ کَر صرف حَجُک اعلان ژٕ وٕچھکھ یا تو کَر رِجالَن والا کُلہِ زامِر لُکھ یِن پایدٕلۍ تہِ اوٗنٛٹرَن پٮ۪ٹھ تہِ میٲنۍ کُلہِ پھَچن اَمی کَتہِ پٮ۪ٹھ آسان چھِ یِوان دوٗر اُستاد علاقہٕ منٛز یِن یِم فرٛام فار فار دُنہیٖکیو کوٗنو کوٗنو پٮ۪ٹھ لیش ہدو مَناف لَہُم تاکہِ تِم وٕچھن تِہنٛدِ خٲطرٕ چھِ فوٲیدٕ ییٚتہِ فوٲیدٕ گوٚو دۄشوے دیٖنی فوٲیدٕ تہِ گوٚو دیٖنی فٲیدٕ چھُ تَتہِ چھُ رُہٕنۍ رُہَس گژھان تسلی تہٕ تسکیٖن عبادتَن سۭتۍ چھُ روح پاک گژھان دِل چھُ صاف گژھان اللہ تعالیٰ سۭتۍ چھُ جوڑ پٲدٕ گژھان أکِس ایٖمان اِنسان سُنٛد ایٖمان چھُ مُستحکم گژھان یِم گٔے اُخروی فٲیدٕ دُنیٲیی فٲیدٕ چھِ اَکھ بازر تہٕ مٔنڈی چھِ دُنیاہٕچ عظیٖم تٔرِن تُہۍ وٕچھِو یِم تہِ گژھ بہٕ وَنہٕ تۄہہِ پَنُن تجرُبہٕ یِم چیٖز نہٕ تۄہہِ نِویارکَس منٛز یا پیرِسَس منٛز پَنٕنۍ مُشاہدٕ بُنیادَس پٮ۪ٹھ وَنان اٮ۪ویلیبٕل گژھان تِم بَنَن تۄہہِ مۄکٹٮ۪ن ریگِستانَن منٛز حظ سُہ کُس چیٖز چھُنہٕ تۄہہِ دٔستِیاب آسٹرٛیلیاہُک ٹنٛگ چھا ضوٚرَتھ کِنہٕ تۄہہِ چھِ کَنَڈُک ژوٗنٛٹھ ضوٚرَتھ تۄہہِ چھا آنچار ضوٚرَتھ کُنہِ مُلکُک کُنہِ جایہِ سُہ کُس چیٖز نہ لۄکٹیو چیٖزا بَڑٮ۪ن چیٖز یُس نہٕ تَتہِ دٔستِیاب چھُ یہِ چھِ تَتھ بَرکَت تہٕ یہِ چھُ تَمہِ پَتہٕ چھُنہ اِجازت اِسلام منٛز چھُ یوٗ جوگیَن ہُنٛد مذہب تہٕ دُنیاہَس منٛز اوس برٛونٛٹھ رٮ۪واج ییٚمہِ ساتہٕ کانٛہہ گژھِ ہے کُنہِ تیٖرَتھ یاترا خٲطرٕ خۄداے سٕنٛز کامہِ ٲسۍ تَن وۄنۍ خۄداے سٕنٛز کٲم چھِ تَمہِ پَتہٕ ٲسۍ تَن پونٛسہٕ ہٮ۪تھ گژھِ نہٕ گژھُن یہِ تور گژھِ گژھُن نَنہٕ وورٕے تہٕ بیٚیہِ بیچھان بیچھان اَمہِ سۭتۍ خۄدا رٲضی روزان قۄران شریٖفَن کوٚر یہِ نَلفے آ وَنہٕ ہاے چھُ تٔمۍ سٕے فرض ییٚمِس طاقت آسہِ اَکھ آسٮ۪س صحت برابر مٲلی قوت آسٮ۪س تَمہِ پَتہٕ آسہِ دٮ۪مٲغی توازُن تہِ آسٮ۪س برابر تہٕ اَمہِ پَتہٕ تٔمِس پٮ۪ٹھ حج فرض تہٕ حجَس منٛز پونٛسہٕ مۄنٛگُن کٲنٛسہِ بیچھُن تَمہِ پَتہٕ یہِ چھُنہٕ شَرَن یہِ چھُنہٕ ناجٲیِز یہِ چھُنہٕ جٲیِز یہِ کوٚر قۄران شریٖف چھُ سورہ البقرہَس منٛز اَسہِ پوٚرمُت تَمہِ پَتہٕ تیُتُے یوت نہٕ سۭتی چھُ یہِ حُکُم تہِ یہِ لیسَ علیکُم جِناہُن اَن تَب تہٕ گوٚو فضلہٕ مےٚ رۄبیُکُم کہِ حجَس دوران اگر تُہۍ خۄداے سُنٛد فضل تلاش کٔرِو ییٚلہِ تِجارت کٔرِو تَتھ چھُنہٕ پابنٛدی کَتھ اِسلام منٛز چھُ دیٖنَس دُنیاہَس کانٛہہ تفریٖق کَران یہِ چھُ اِنٹَر کَنٮ۪کٹِڈ حجَس دوران تِجارت کَرنَس چھَنہٕ کانٛہہ مَمٲنِیت مگر تَتھ چھِ شرٲیِط اَکھ شرٲط چھُ سُہ گژھِ حلال تِجارت آسُن
سُہ تجارت گژھِ نہٕ آسُن تیُتھ منٛز زِ اِنسان لگہِ گژھِ ییٚتہِ پٮ۪ٹھ بہٕ گژھٕ تجارت کرنہٕ خٲطرٕ تہٕ حج گژھِ عبادات تہِ گژھن مُتٲثر نہ بٔلکہِ سٲری حقوٗق برابر گٔژھِتھ اگر کانٛہہ ییٚژھِ بیٚیہِ ٹرٛانسپیرنسی گژھِ آسٕنۍ کانٛہہ یہِ ژوٗرِ کٲنٛسہِ پَتہٕ یَس وَنُن ژےٚ ما چھُے ژوٗرِ کیٚنٛہہ دَپکھ نہ جِناب خۄدایَس گوٚو مےٚ چھُنہٕ کِہیٖنۍ سۭتۍ گوٚو اَپزُے گوٚو گۄڈنٮ۪تھٕے پَتہٕ کَتھ تُہۍ یُس تِجارت آغاز گوٚو اَپزِ سۭتۍ سُہ تِجارت تہِ گوٚو حرام یا اورٕ اَنہِ تِجارت حَجَس منٛز چھِ جٲیِز کانٛہہ اگر یورٕ مال نی مگر کٕلیَر ٹرٛانسپیرَنٛٹ حلال طٔریٖقَس منٛز جٲیِز طٔریٖقَس منٛز تَمہِ پَتہٕ تَتہِ عبادت تہِ کَرِ خۄداے سُہ رُکوٗ تہِ سُجوٗد تہِ طواف تہِ ہر کانٛہہ چیٖز برابر اَمہِ پَتہٕ ییٚمہِ ساتہٕ موقعہٕ اگر سُہ تَتہِ کٕنہِ تَمہِ پَتہٕ تَتہِ ہیٚیہِ مال مگر سُہ واپَس أنِتھ اَمہِ پَتہٕ تٔمِس مُنافع کَمایہِ تَتھ تہِ چھُنہٕ حرج کیٚنٛہہ دُنیاہ فٲیدٕ چھِ تَتہِ تِکیٛازِ ہر کانٛہہ چیٖز دٔستِیاب ہر کانٛہہ چیٖز ہیٚکہِ چٔلِتھ تہِ مگر بشیٖر تہِ ہیٚکہِ حلال تہٕ جٲیِز طٔریٖقَن منٛز آسہِ یہِ نہٕ یوٚتَن برونٛٹھ ٲسۍ أسۍ وَنان اللہ تعالیٰ زَنان بہتر دَپان ییٚلہِ سَمنٛدری جہازَن منٛز ٲسۍ گژھان پَتہٕ ٲسۍ یِوان اورٕ حٲجی بَمبے واژے یا کُنہِ جایہِ پَتہٕ ٲسۍ مَسان سۭتۍ تِمَن دۄہَن اوس نہٕ ییٚتہِ آسٲنی کیٚنٛہہ ییٚلہِ حَجَس کانٛہہ گژھِ تٔمِس اوس سَرمَس تورٕ ٲس تہٕ أنِتھ گٔر کانٛہہ تِکیٛازِ ییٚتہِ منٛز گَرِ تہِ بَنان ٲسۍ کِہیٖنۍ نیٚبرٕ پَتہٕ حظ زَن چھِ ٹیپ ٲسۍ تِمَن دۄہَن ٹایپ رِکاڈ حظ اوٚنُکھ تورٕ تِکیٛازِ یوٗت اوس نہٕ تِتہِ بَنان کِہیٖنۍ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یا سۄن سُنٛد اَتھ اگر دوٗر بَنے یا سۄن سُنٛد کیٚنٛہہ پونٛڈ اوس وَنان پَتہٕ ییٚمہِ ساتہٕ دَپان بَمبے ٲسۍ وَسان پَتہٕ ٲسۍ پِرٛژھان کٲنٛسہِ ژےٚ مَسا چھُے سۭتۍ وۄنۍ کَتہِ کٲشرٮ۪ن کَرَن تَلٲشی پَتہٕ ٲسۍ مَسا کَرٕ أتھۍ کعبَس کُن بُتھ تہٕ چھُے ژےٚ سُہ نہ اَمہِ کعبُک قٕسم کِہیٖنۍ چھُم نہٕ سۭتۍ تہٕ أڑۍ ٲسۍ تَمہِ رٕتۍ تہِ آسان نیک تہِ أڑۍ ٲسۍ دَپان وَلہٕ چھُپیو أزیو چھُپو یہِ ما گوٚو تِجارت یہِ چھُنہ دھوکھٕ یہِ چھُنہ اَپُز یہِ تِجارت چھُنہٕ جٲیِز نہ جٲیِز طٔریٖقَس منٛز تِجارت کَرُن چھُ جٲیِز شریعتَن کوٚرمُت قۄرآن شریٖف اللہ تعالیٰ ہَن حُکُم کوٚرمُت اِجازت حُکُم چھُنہٕ ضروٗری تِجارت کَرُن نہ لایسا علیکُم جِناحُن اَن تَب تہٕ گوٚو کانٛہہ حرٕج چھُنہٕ اگر تُہۍ حَجَس دوران خۄداے سُنٛد فضل تہِ تَلہٕ آسہِ کٔرِو ییٚتنَس یِوان تہِ حَجِکۍ یِن حَجَس خٲطرٕ لُکھ دوٗرِ پٮ۪ٹھٕ مُختلِف جہازَن منٛز تہِ موٹرَن منٛز تہِ گاڑٮ۪ن منٛز تہِ ٹرٛینَن منٛز تہِ سَمنٛدری جہازَن منٛز تہِ اُڑن تَشتٔرِیَن منٛز تہِ یِن پَگاہ اُڑان فٕلایِنٛگ کارَس تہِ آسان پَگاہ وارٕ کارِ تہٕ تَتھ منٛز تہِ یِن لیش ہدوٗ مَناف یَن تاکہِ تِم وٕچھن پَنٕنۍ فٲیدٕکۍ چیٖز دیٖنی فٲیدٕ تہِ روٗحٲنی فٲیدٕ تہِ اِخلٲقی فٲیدٕ تہِ تہٕ تَمہِ پَتہٕ دُنیٲیی فٲیدٕ تہِ وۄنۍ حظ کوٚر اسہِ اللہُ فی آیہِ یِوان معلوٗمات بیٚیہِ ہٮ۪ن تِم اللہ تعالیٰ سُنٛد ناو تِمَن مُقرر دۄہَن منٛز اللہ تعالیٰ سُنٛد ناو ہیوٚن مطلب چھُ قۄرآن شریٖفُک اِصطلاح آسان ذبح کَرَن وقتہٕ قۄربٲنۍ تِم جانوَرَن پٮ۪ٹھ بِسمہِ اللہ اللہُ اکبر کٔرِتھ خۄداے سُنٛد ناو ہیوٚن تِم ذبح کَرٕنۍ تَتھ قۄرآن شریٖف وَنان یعنی پَتہٕ بیٚیہِ تٔتھۍ سۭتۍ تیٚلہِ حَجکٮ۪ن منٛز تہِ ضروٗری اَکھ شٲمِل اَکھ مناسِکو منٛز چھُ اَکھ منسک مناسِک سُہ گوٚو قۄربان تہِ کَرُن تَمہِ کہِ ذِکِر کہِ وَیَس کُرُس مطلب بیٚیہِ کَرَن تِم اللہ تعالیٰ سُنٛد ناو ہٮ۪ن فی عیامہِ معلوٗمات تِمَن خاص دۄہَن منٛز تِم خاص دۄہ کَم گٔے تہِ چھِ اَسہِ پَتہ یہِ چھُ حَجَس منٛز تہِ تہٕ حَجہِ بَغٲر یُس نہٕ حَجَس گژھِ تٔمِس پنٛنِس گَرَس منٛز تہِ سُہ گوٚو اَکھ دٔہِم ذی الحج بیٚیہِ تَمہِ علاوٕ ترٛےٚ دۄہ یَتھ منٛز قۄربٲنی جٲیِز کَرٕنۍ چھِ ییٚمِس طاقت آسہِ تہٕ ییٚمِس یُس تٔمِس آسہِ نِصاب تھاوان ہے اللہ تعالیٰ ناو کَتھ اللہ ما رزقہم من بہیمت الانعام یِم زَن اللہ تعالیٰ تٔمِس آسہِ انعام دیُتمُت پنٛنہِ طرفہٕ چاروٲے حیوان تہٕ تَمہِ پَتہٕ چھُس وَنان فقلوٗ مِنا اَمہِ قۄربٲنی جانوَر منٛز تہِ کھیٚیِو پانَس تہِ یہِ تہِ اوس برونٛٹھ اَکھ بُرٕ رَسم دَپان ٲسۍ قۄربانو کَرنہٕ تَتھ گژھِ نہٕ وٕچھُن تہِ گژھِ نہٕ تَتھ پانہٕ اوس نہٕ اَتھٕ لاگُن اَتھٕ لاگُن کہِ وٕچھُن تہِ نہٕ وۄنۍ اَتھٕ لٲگِتھ پَتہٕ ٲسَس منٛز یہِ چھُ حرام قۄرآن شریٖف مگر یِم غلط توہمات قۄرآن شریٖف چھِ مِٹاوان توہمات حُکُم چھُ بہٕ نہ کیٛازِ نہٕ یہِ خۄدا سٕنٛز نعمت چھِ قۄربان کٔرِو تہٕ چاہے گَرَن منٛز کٔرِو حج بَجہِ عیٖز دِنۍ دۄہَن عیٖز الاضحیٰ کٮ۪ن دۄہَن قۄربان یا تَتہِ کٔرِو پانہٕ تہِ کھیٚیِو اَکھ پیوٚو حِصہ کھیٚیِو پانَس تہِ تہٕ بیٚیہِ کھیٚیِو واتِمُل بایس الفقیٖر محتاج مُصیٖبت غریٖب مِسکِن تِم تہِ کھیٚیِو اَمہِ قۄربٲنی مازَس پانہٕ تہِ کھیٚیِو تہٕ اَمِچ حِصہٕ بٔنٛدی تہِ اَمیُک سُہ پَرو اِنشاء اللہ تعالیٰ آیِنٛدٕ حِصہٕ بٔنٛدی تہِ کوتاہ کِتھ پٲٹھۍ ہٮ۪کو اِنسان سُہ اَمہِ پَتہٕ بیٚیہِ ییٚتہِ صرف کھٮ۪تھ تہِ ہٮ۪کو تَمہِ منٛز ضروٗری چھُنہٕ اگر کانٛہہ ییٚژھِ نہ سا سورُے قۄربان کٔرِتھ چھُنہٕ فرض نہ سا اگر پانہٕ کھیٚیہِ تیٚلہِ آسان قۄربانٕے ووٚتھُس نہٕ نَکھٕ نہ ہیٚکہِ کھٮ۪تھ کھیٚیِن اگر نہٕ کھیوٚن دَپہِ نہ بہٕ دِمہٕ سورُے غریٖبَن یِتھ منٛز آز حٲجی صاحبَن تَتہِ قۄربان کَران چھِ پونٛسہٕ ڈِپازِٹ کَران تَتہِ گژھان کَرُن پَتہٕ چھُ پٮ۪وان سُہ غریٖبَن تقسیٖم کَرُن سُہ گوٚو ٹھیٖک سُمَل یَکدوٗ تَفَسَہُم تَمہِ پَتہٕ کَرَن تِم پَنٕنۍ ناپٲکی صاف تِکیٛازِ حَجکٮ۪ن دۄہَن چھُ آسان احرام کَڑُن ڈایَن دۄہَن یا ترٛٮ۪ن دۄہَن گَرمُک موسم چھُ آسان عام طور وٕنکٮ۪س چھُ حج یِوان گَرَن کٮ۪ن دۄہَن اَمہِ پَتہٕ چھِ یِم سٲری مناسِک حج کَرٕنۍ اَمہِ پَتہٕ ییٚمہِ ساتہٕ قۄربان یِوان چھُ کَرُن قۄربان پَتہٕ چھُ آسان احرام کھولُن یِم تہِ حٲجی زَن تِمَن چھِ پَتہ قۄربان ییٚمہِ ساتہٕ کَرو
تہٕ تَمہِ پَتہٕ چھُ أکِس اِنسان احرام کھولُن. احرام کھولُن مطلب گوٚو توٚتانۍ چھُ آسان سُہ یِتھٕے پٲٹھۍ تَمہِ پَتہٕ کھول ژٕ تَمہِ پَتہٕ ژھرانا غسلا کوٚرُن ٹھیٖک پٲٹھۍ گوٚو صاف پَنُن لِباس لوگُن ٹھیٖک پٲٹھۍ تٔتھۍ کُن اِشارَس مطلب یَکدُ سا تَفَس تہُم تَمہِ پَتہٕ کَرَن تِم پَنٕنۍ گنٛدگی نَپٲکیا صاف کوٚرُکھ پَنُن پان وَلہٕ یوٗ فُن ضروٗرُم اگر کانٛہہ نظر صدقہٕ خیرات اوسُکھ کوٚرمُت پَنٕنہِ جایہِ أسۍ یِمو غریٖبَن مِسکِن سُہ تہِ کٔرِن پوٗرٕ وَلہٕ یَتَو وفوٗ بِل بَتِل عتیٖق. اَمہِ پَتہٕ چھُ آسان قۄربٲنی کَرنہٕ پَتہٕ احرام کھولنہٕ پَتہٕ چھُ آسان بیٛاکھ حَجِچ کٲم کَرٕنۍ سُہ گوٚو تَتھ چھِ وَنان طواف طوافہِ زِیارت یُس زَن حج کیو رُکنو رُکنہِ عظم تَتھ وَنان. اَمہِ پَتہٕ کَرَن تِم طواف تہِ خانہ کعبُک یعنی طوافہِ زِیارت کَرَن ذالِکہ. تہٕ یِہوٚے چھِ حقیٖقت وۄنۍ مہ یُعظِم حُرمات اللہ وۄنۍ یُس زَن اللہ تعالیٰ سٕنٛز یِمَن شعارَن تہٕ حُرمَتَن ہُنٛد تعظیٖم کَرِ احترام کَرِ یعنی یِم احکامات اللہ سٕنٛدۍ احکامات بَجاوٕنۍ منٛز ٹھیٖک پَکہِ فوٚو خیر اللہ سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ بہتر اِنٛدُ رۄبی تٔمِس تٔمۍ سٕنٛدِس پَروَردِگارَس نِش. وُہِلت لوٚکُم الانعام یِتھٕے پٲٹھۍ چھِ تُہٕنٛدِ خٲطرٕ أمۍ مومِنو اے اِنسان تۄہہِ پٮ۪ٹھ حلال آمُت کَرنہٕ چاروایہِ قٕسمَن ہٕنٛدۍ جانوَر مَویشی ہِنٛدۍ قٕسٕم چھِ تۄہہِ پٮ۪ٹھ آمٕتۍ حلال کَرنہٕ اِلا سِواے مایوٗ تُلہِ علیکُم یِم زَن تۄہہِ پٮ۪ٹھ تَمہِ منٛز کینٛہہ خاص یِم نہٕ حلال چھِ تِم چھِ آمٕتۍ تۄہہِ پٮ۪ٹھ بیان کَرنہٕ برونٛٹھٕے. تہٕ فَضہِ تَنہِ بہٕ رِج سَمیل آسان بَس بُتَن ہِنٛزِ گنٛدگی نِش تھٲیِو روٗزِو دوٗر یعنی بُت پَرستی نِش تَمہِ چہِ آلٲیش نِش شِرکہٕ نِش تھٲیِو پَنُن پَنُن دوٗر. وَجہِ تَنہِ بہٕ قبلَس زوٗر بیٚیہِ روٗزِو دوٗر اَپُز کَتھِ نِش یعنی تَتہِ تہِ نہٕ اَپُز وَنُن کُنہِ جایہِ تہِ نہٕ اَپُز وَنُن تہٕ بیٚیہِ ساروی کھۄتہٕ بوٚڑ اَپُز شِرُک چھُ ساروی کھۄتہٕ بوٚڑ اَپُز. اِلحاد خۄدایَس اِنکار کَرُن یہِ گوٚو دُنیُک ساروی کھۄتہٕ بوٚڑ اَپُز باقٕے گٔے پَتہٕ لۄکٕٹۍ لۄکٕٹۍ اَپُز. اَپُز شہادت دِنۍ سُہ چھُ اَتھ منٛز اَپُز گوٲہی دِنۍ. اَپُز پَنُن معموٗل وۄنۍ چھُ حدیٖثَس منٛز بیان آمُت کٔرِتھ یہِ چھُ مُنافِق سٕنٛز اَکھ یا خوٗبی خصوٗصیت سُہ ییٚلہِ وَنہِ اَپُز وَنہِ وعدٕ کَرِ تہٕ وعدٕ خِلٲفی کَرِ اَمانتی یَس تھاونہٕ تَتھ کَرِ خیانت. اِسلیے موٗمِن چھُنہٕ مُنافِق بَننٕچ کوٗشِش کَران تہٕ بٔلکہِ روزان احکامات اللہِ ہُنٛد پابنٛد. صدق اللہ العظیٖم و صدق رسوٗلُ النبی الکریٖم والحمدُ للہ رب العالمین.